ओम नमो नारायणाय, गीता माता की जय। भगवान श्री कृष्ण सिंह जी महती कृपाए संत गुरु माता हिंज दयाए संत तोहे सायरनी भक्तियन हिंदी सहयोग संत छे असि वुंकेनस भगवान अख सौभाग्य दिवन श्रीमत भगवत गीता जी पंदहिम अध्याय आरंभ करने खातिर आज करव पंदहिम अध्याय शुरू। गो पंदहिमें अध्याय हिंदिस भूमिकाय मजे योत ये वो ये पंदहिम अध्याय क्या वन ये क्या भगवान यसन महात्मा अर्जुन वन या महात्मा अर्जुन क्या भगवान यसन भक्त तो भगवान दरमियान इस संवाद चल यो गो सत्संग आज सुबह कोर में एक बच्चन एक लड़कन फोन पे पुरस्मत के कुन कुन जाए तमिस कह फूट कि अत क्या समाधान और यहन मे पता तीचन वोन मे तमिस क्या समाधान कित शब्दन जो त्रे प्रश्न कर तम तम प्रश्न हूं कोर मे भरपूर प्रयास तस उतर दिन बह शाबाश तस दिवन तस बचस तम सिंदिस मालिस माज धन्य गुरु गीता मन लिखित धन्य माता पिता धन्यो गोत्रम धन्यम कुलोद्भव धन्या च वसुधा देवी स गोत्र धन्य सुकुल धन्य सु माज मोल धन्य यम बचस युत संस्कार दिन तमिस मन गई ये जागृति कि बह पा कह कि अत वन अतमस लकटिस बचस मो मतलब सह बड़ दिलचस्पी सान श्रीमत भगवत गीता जी हि ज्ञान श्रवन कर और सह ये श्रवन कर पन्नस मालिस माज पन्नस दादाजी तूर समझा हालांकि तम सिंह मोल मोज ती दादाजी की सठा विद्वान मगर तम पम्स बच सठा बहुत तमिस सठा धन्यवाद दिन भगवान दीनस रुच प्रकृत भक्ति तो तरक्की विद्य मन्नति अथ पंदहिमें अध्याय मज व आज अमुक क्या सार गची कत कि यह पंदहिम अध्याय अत वह श्लोक अकि पे शेमिस श्लोक तान संसार वृक्ष कथन आमुत कर तो भगवत प्राप्ति हुंद वपाय सतमि पे कहिमिस तान जीवात्मा सुंद विषय आमुत वर्णन कर बहिमि पे
پندہمس تائیں پربھاو سہت پرمیشر سند سوروپ وشے تو شتوہمی شرہمی پہ وہمس تائیں چھر اکشر پرشوتم بھگوان سند وشے آمد ورن یتھ مز بھگوان پانے گڈنت شروع کرن یت کہیں سدہم ادیا مزہ پتہ کور پرشن ارجن گڈنت تو مگر یتنس بھگوان گڈنت پانے ون کرپا کرن ارجنس پہ کوتا کرپا بھگوان تمس پہ کرن یہ ام گیتا جی تل ترن اس فکر کہ کوتا بخت ٹوٹ یہ بھگوان کاش اس پکو امی وتہ اس تس بھگوان ٹوٹ یت تو تس تسو اتھے کن ٹوٹ یت ادیا منچ سمپورن زگت کرتا ہرتا سرو شکتی مان سارنی ہند نینتا سرو ویپی انتریمی پرم دیالو سارنی ہند سرحد سرو آدھار شرن نیون لائق یس شرن گھو سگن پرمیشر پرشوتم بھگوان سند گن پربھاو تو سوروپ ورنن کرنا آمت یہ کتا مہتوپورن دہ تم سند گن پربھاو تو سوروپ ورن بیر پورش گو کھیتر یو زن پور اکشر پورش گو کھیتر کھیتر گو شریر کھیتر گو جیواتما تو پرشوتم گو پرمیشور یمن ترین ہند ورنن کرت کھیر تو اکشر سیت بھگوان یمو نش کوتا اوتم چھ بھگوان تمس کمہ خاطر چھ پرشوتم ون تمس بھگوانس پرشوتم زانن کیا مہتم چھ تو کمہ پرکار چھ سو پراپت یون کرن ات مز ادیا مزہ سوری ٹھیک ٹھاک پاٹ سہج روپس مز سمجھا آمت امی کارن یت ادیا ہند ناؤ پرشوتم یوگ پرشوتم یوگ روزو ساودان یت ادیا مز کیا یس من بھگوان سندی گن ساری بوزن اور یتنس بھگوان سند گن بوزن آسن تتنس دیوتا پانے پانس مس یہ سوری بھگوان سنز اک الوکک تو دیوی انبوتی یس یسن چھ کرناون مہاتما ارجنس اور اگر اشت تگہ پکن سارن لوکن یم تہ گیتا جی شرون کرن بوزن پرن تمن تہ گژھ یتھے کنۍ انبوتی تمن تہ گژھ تتھے کنۍ کلیان تم تہ زانن یہ سنسار کیاہ چھ تہ ایشور کیاہ چھ
یمہِ ادیایہِ ہندِس گۄڈنِکِس تہٕ دوٚیمِس شلوکس منٛز چھُ اشوتھ ورکش کہِ روٗپہٕ سۭتۍ سنسارُک ورنن کرنہٕ آمُت. اشوتھ کُل گوٚو اشوتھ چھِ ونان پیپل کُلِس. یہِ پیپل کُل کوتاہ مہان چھُ! یہِ چھُنہٕ کُل سادارن کیٚنٛہہ. یِتھ کٔنۍ اسہِ نِش گیتا جی چھِ یا بھاگوت مہاپُران چھُ یا بیٚیہِ کانٛہہ گرنتھ چھُ، یِم چھِنہٕ خٲلی قرآن یا گرنتھ، یِم چھِ ساکشات بھگوان سٕنٛز وانگمی مورتی. تِتھے کٔنۍ یُس زن پیپل وٕکش چھُ، یہِ چھُنہٕ وٕکشن سۭتۍ کیٚنٛہہ باقین یِوان مُجرا، یہِ چھُ ساکشات بھگوان وِشنو سُنٛد سورُپ. منوکامنا چھِ پوٗرٕ گژھان پیپل وٕکشس پوٗجنہٕ سۭتۍ. تمیُک ورنن چھُ یتھ شلو گۄڈنِکِس تہٕ دوٚیمِس منٛز آمُت ورنن کرنہٕ. ترٛیٚیمِس منٛز چھُ سنسار ورکش آدی، انت تہٕ پرتِشٹھا تمِچ ان اُپلبدھی ؤنِتھ دٕرٕ ویراگی روٗپ شستر سۭتۍ تتھ ژٹنٕچ پرٛیرنا کران بھگوان کہِ یہِ کِتھ کٔنۍ یی ژٹنہٕ یہِ سنسار روٗپی ورکش یُس آدی انت تہٕ پرتِشٹھ یتھ ان اُپلبدھی چھِ، یہِ ہسا چھُ یِوان ویراگی روٗپی شستر سۭتۍ ژٹنہٕ. یہِ چھُ آمُت ترٛیٚیمِس شلوکس منٛز وَننہٕ. ژوٗرمِس منٛز چھُ پرم پد سوروٗپ پرمیشورس پراپت کرنہٕ خٲطرٕ تٔسۍ آدی پُرشس سُنٛد شرن گرہن کرنہٕ خٲطرٕ پنُن پان تٔمِس منٛز لگاونُک ورنن کرنہٕ آمُت. یہِ چھُ ژوٗرمِس شلوکس منٛز. پٲنٛژمِس شلوکس منٛز چھُ تٔمِس پرم پد پرماتماہس پراپت گژھن وٲلۍ یِم زن پُرُش چھِ تِہنٛدۍ لَکشن، یِم پُرُش بھگوانس پراپت گژھن، یِمن بھگوان میلہِ، تِہنٛدۍ لَکشن چھِ یتھ منٛز آمٕتۍ وننہٕ پٲنٛژمِس شلوکس منٛز. شیٚیمِس منٛز چھُ تٔمِس پرم پد بھگوان سٕنٛدۍ اہم پرم پرکاشمے آمُت وننہٕ. یِتھے کٔنۍ چھِ سٔتمِس شلوکہٕ پٮ۪ٹھٕ کٔہمِس شلوکس تام جیٖوٕ سُنٛد سوروٗپ، من تہٕ اِنٛدرِیو سہِت تٔمۍ سُنٛد اَکہِ شریٖرٕ پٮ۪ٹھٕ بیٚیِس شریٖرس منٛز گژھنُک پرکار، شریٖرس منٛز روٗزِتھ اِنٛدری تہٕ منچہِ سہایتایہِ سۭتۍ وِشین ہُنٛد اُپبوگ کرنٕچ کتھ تہٕ ہر کُنہِ اوستھایہِ منٛز سِتھِتھ
تمس جیواتمس جانی لکھ یوت ہکن تس زانت یہ آمت ون ستم پہ کہم شلوکس تم ملن انت کرن پورش چھن کن پہ تس ہکن زانت یہ آمت ات مز ورن کر کہم پت بہم شلوک بہمس من سمست زگت زگتس پرکاشت کرن وول سوری تو چندرم آدی تت مز سچت تیج پرکاش تت بھگوان سند تیج آمت ون یہ چندرمس تو سوریس تیز پرکاش یہ پرماتما سند پرکاش سوری یہ بہمس مز آمت ون تروہمس مز تو ثودہمس مز بھگوان سند پرتھوی مز پرویش کرت سمست پرانین دارن کرن چندرم روپ سیت سارنی پوشن کرن تو ویشوانر روپ سیت سارنی ان پچاون آمت ون ہر کان سطح بھگوان سن سیت ان پچاون وول تو سو تو پندہمہ شلوکس من سارنی ہندس ہردیس من سچت سارنی ہند سمرتی یاداش کارن سمست ویدو سیت زاننس یوگی ویدس زانن وی تو ویدانت کرتا آمت ون تو شرہمس من سمست بھوت پرانین کھیر تو کوٹس تو آتمہس اکشر پورش ونت ستہ سدہمس تمہ نش بن سرو ویاپی سارن ہند دارن پوشن کرن ول اویناشی پرماتمہس پرشوتم آمت ون اردہمس من پرشوتم تتوچ پرسدھی ہند ہیتو ونت کنوہمس من بھگوان شری کرشنس پرشوتم سمجھن ول سز مہما تو وہمس من یمن سارنی پٹھ کن پیر لکشن یمن ہند گہتم وشی جانچ مہما ونت اجائے ہند اپ سنہار اجائے ہند پورن گس اور جیوات سدہ میں اجائے منز پونچمہ پیٹھ اردہمہ شلوکس تام ترینونی گنن ہند سوروپ تہند کاریہ ایوم تمک بندن کارتا بند گمت منشن ہند اتم مجم تو ادم گتی آدک وستار پوروک آ ورنن کر یعنی ژودہمہ ادیائے ہندس اکوہمہ شلوکس من وون ارجنن گناتیت پرشن سند لکشن تو آچرنن سیت سیت گناتیت گسنک اپائے کیا چھ وون بھگوانس امکس
جوابس من بھگوانن وون تمس زتوویمی پیٹھ پنچہم شلوکس تائن گناتیت پرشن ہند لکشن تا آچرن ہند ورنن کور تب بھگوان پت شتوویم شلوکس من سگن اپاسکن ہند خطر ایب چاری بختی یوگ ورنن تم سیت گناتیت گسنک وپائی तात्पर्य ये कि भगवान सुंद अनन्य बखत भगवान ही आश्रित भगवान भगवान से युस पानुन मायने सुच आसनी सन गुनातीत गसन यत शतुही में शलोकस मजवोन भगवानन अव्य विचारेन बख्त योगी व्यभिचारक दोष سیتی رہت بختی یوگ سخشم تاروپ سائن کرن برن اس لئے یمن ترین وشین ہند ارتات سنسار جیو تا پرماتم امیکو وسترت ویویچن کر بھگوانن وچ امن ترنونی ہند بھگوان یسن ورنن کرن پندہم اجائی جیو چھو اصلی پرماتما سند انش گناتیت گسنس پیٹھتی انائیدی اجھان کے کارن گنن ہندی پرباو سید پرباویت گچت گنن ہند کاری بوت شریر سنسار سمجھے تداتمی کرن ممتا کرن کامنا کرن تتشمز بند گسن یتائن یمو گنو نشی اتیت ولکشن تتو پرماتما سندس پرباو زائن توتائن چھسو پرکرتی جن گنن ہندی پرباو سید سروتا مکت حکن گچت کیتی اس لیے بھگوان پن پراپتی ہند خطر پری سادن تات سو اکوئی ناو ون اوے بچارنی بختی سو پراپت کرن کھیتو پنن اتینت گوپنیت وشیش باو ونن خطر یت پندہمس اجائی ہند آرم کرن جیو پرماتما سند انش ایسیت ام سند ایک ماتر سمبندی چھو انشی پرماتما سند مگر بول سان چھوی گلتی سان چھوی پنم سمبند پرکریتی سے جوڑن پرکریتی ہنجن کاری شریر اندری من بدھی تات سج مانن یت سیت واسطوس مز تمہ سن سمبند چھی تین نہ چھو نہ اوس نہ آسی پرماتما سیت پنن واسطوک سمبندس مشرویت شریر آدی پدارتھن مز بت یہ میون یہ مانن سیتی چھو ویبچار دوش پید گسن یہوئی ویبچار دوش چھو انن بختی یوگس مز بڑ بار رکاوٹک اچ رکاوٹ دور کرن خطر چھو بھگوان پندہم اجائی ہندس گورنکس پانچن شلوکن کن پرکرنن مز بھگوان سنسار ورکشک ورنن کرت تمک چھیدن کرنچ آگیا دیون یو سنسارک ورکش چھو یہ کت کہیں کیون زٹت توی یہ بے بچار دوش چلو تیلی توی Thank you.
इसलिए भगवान यतनस गुड़नेथ संसारस मज वैराग्य उत्पन्न करने के उद्देश्य सहित त्रयो श्लोको सहित संसारक वर्णन वृक्ष के रूप मज करित वैराग्य रूप शस्त्र सहित तथ छेदन करने खातर वनन चढ़ने खातर वनन आज्ञा दिवन अर्जुन वैराग्य रूप शस्त्र से छका के चेक यु भूमिका अमिच पंद्रहम अध्याय पत वो प्रारंभिक श्लोक अमिचु तथ मज क्या भगवान वनान गुड़ तो यह थो सोरे याद यह अध्याय कथ पे आधारित तो परशोत्तम भगवान कित वनान तो क्या वनान सू तो लगे पता वह सारे श्लोक मज पढ़ अद लगे पता कि कत श्लोक मज क्या वनान मगर यह पोर सार सारी अध्याय भूमिका क्या कृष्ण मंदिर जगत गुरु